اسلام علیکم دوستو میں اندر پتہ سر وچن وے سلام قبول ریکویسٹ اکھ یوٹیوب چینل چھ یز ناو چھ ریاض بٹ سکر سبسکرائب ازک ویڈیو چھ سون ریلیٹڈ پیٹرول ریلیٹڈ یا پیٹرول سپرے موٹر تہ چھ آسان ٹھیک چھ ونکی چھ اس برونہہ پیٹرول ویڈر ناو ہارس وار ندیم صوبی نزدیک ہم تھوڑا ون بہ یتھ متعلق کینہہ جانکاری تھوڑا یس کہ یم ٹائپک یم تہ کاربوریٹر آسان نا یم ٹائپک کاربوریٹر یم تہ آسان ندیم بہ چاہے سپرے موٹرس آس لگت چاہے یہ ویڈرس آس لگت چاہے یہ واٹر پمپس آس لگت عموماً کنفیوژن گھان ہے یہ کوکن تو یہ کوکن ٹھیک چھا یاد تھزو یہ گو پیٹھم چوک یہ گو چوک بہ کھول یہ اکھ سیکنڈ تھی روزی ندیم بھائی بہ یتن ترا اصل پیچ خوشون پیچ ترا یتن گس وی گھ رکاڈ یت مز تھ نظر ندیم بھائی دیکھ سو یہ گو چوک چوکو مطلب گو یہ گو یوکن درواز گو بند ٹھیک چھ رچ ایئر فیول مکسچر اچھ اندر ٹھیک چھ یتھے سٹارٹ اچھ یمن مشینن یم ٹائپ کاربوریٹر آسان نا یہ گو تیل آن یمیک مطلب گو یس یم کاربوریٹر یم ٹینکی مز پیٹرول لائن وسان چھ یا کیروسین لائن چھ وسان سُہ تیل ہسا گو جاری کاربوریٹرس مز ٹھیک چھا یہ چھ سٹارٹ وز ندیم بھائی تھاون یوکن کیا چھ تھاون سٹارٹ وز یوکن ٹھیک چھا پتہ یتھے سٹارٹ گژھہ پتہ چھ پھرن یوکن گو یہ آن ٹھیک چھا یتن ہاو تھوڑا اکھ ایگزامپل یہ سٹارٹ کرن تہ ہاو تو کیا کرن آسان تھوڑا یہ ندیم بھائی چوک چھ یہ پیوان سرد انجنس تھاون پتہ اگر صبحے گو پتہ سٹارٹ پتہ ییلہ دہس آس نا سٹارٹ کرن پتہ چھنہ ضروری یہ یوکن پھرن کینہہ ٹھیک چھا یہ گو پھرن یہ گو تیل ووتھ ٹھیک چھا أسۍ دِمو گۄڈٕ چوک وٕچھو یہِ مہ گژھِ یِتھ کٔنۍ سٹارٹ تہٕ کرون أسۍ ٹھیک چھا کوٚر سٹارٹ امہِ پتہٕ چھُ یہِ پھرن واپس